خطیبا، وعظ پرن والیا، آز تہِ چھےٚ امام حسین سٕنٛزٕے ژےٚ مِنت۔ جمعہ دۄہ چھُنہٕ حض خطبہٕ دِوان؟ پتہٕ چھُ خطیب وۄتھان، عربی خطبہٕ پران اکھ، پتہٕ بیٚہوان پتھر۔ پتہٕ وۄتھان بیٚیہِ۔ کیٛازِ وۄتھان؟ أمِس کیٛازِ وۄتھان بیٖٹھی؟ کیٛازِ؟ کائناتُک نبی جناب محمد عربی صلی اللہ علیہ وسلم مسجد نبوی منٛز ٲسۍ خطبہٕ دِوان جمعہ ہُک۔ دورانِ خطبہٕ پیٚیَکھ نظر، وُنہِ ٲس مسجد نبوی ہٕنٛز زٔمیٖن نشیٖبٕے، وُنہِ ٲس نہٕ اَتھ منٛز سُہ سیٚزر کینٛہہ۔ امام حسینس اوس فاطمہ زہراہن جامہٕ ترٛوومُت نٲلۍ، یِہوٚے اوس زیوٗٹھ جامہٕ۔ یِمے ٲسۍ قدم کڑان، یِم ٲسۍ بچپنس منٛز قدم کڑان۔ پنُن قدم اوسُکھ جامس پٮ۪ٹھ پٮ۪وان۔ گاہے گر جاتے تھے، گاہے اٹھ جاتے تھے۔ یِم ٲسۍ گاہے پتھر تہِ پٮ۪وان، گاہے ٲسۍ۔ یعنی کائنات کِس نبیَس ممبر پٮ۪ٹھ پیٚیہِ نظر، خطبہٕ دِوان دِوان، خطبہٕ ترٛووُکھ أتی، گۄڈٕ گٔے حسین کُن آیا۔ سبحان اللہ۔ یِم رٔٹِکھ ممبرس پٮ۪ٹھ، نبی بیٖٹھۍ پتھرن۔ ییٚلہِ وۄنۍ یِمن ترٛٲیِکھ یَلہٕ، وۄنۍ گوٚو حسین تہٕ کٔرِکھ حوالہٕ۔ پتہٕ ووٚتھ نبی تہٕ دیُتُن وۄنۍ بیٛاکھ خطبہٕ۔ آز اگر ژٕ یہِ تھکہٕ ہن منٛزس کڑان چھُکھ، یہِ چھِ بسالت حضرت امام حسین سٕنٛز۔ یہ تجھے عطا ہے، اتھ تہِ کٔرنے دستگیری حضرت امام حسین۔